دعوت دِژٕکھ رسول اکرم صلی اللہ علیہ وسلمو پننٮ۪ن یِمن قریبی رشتہٕ دارن، کیازِ یِمن سۭتۍ ٲس ہمسایگی تہِ، اور یِمنٕے اندر اوس ابو لہب، ییٚمۍ پننہِ زبٲنۍ اکھ جملہٕ ووٚن، تبا لک ألهذا جمعتنا۔ یا محمد صلی اللہ علیہ وسلم، تُہۍ کٔرِوا أسۍ اَمے باپتھ جمع؟ اور بڑٕ سخت لفظ ووٚنُن، خطرناک لفظ ووٚنُن کہ مسلمان چھُنہٕ اَمہِ لفظُک ترجمے ہٮ۪کان کٔرِتھ۔ اور سۭتۍ ووٚنُن، ألهذا جمعتنا، ژےٚ اوس یا اَسہِ یی وَنُن، قولوا لا إله إلا الله تفلحوا، ژےٚ ٲس یا اَسہِ یِہے دعوت اسلام دِنۍ اور اَمے باپتھ کٔرِتھ جمع۔ حضور علیہ الصلوۃ والسلام یِم ہیٚکہِ أمِس جواب تہِ ؤنِتھ، یِم ہیٚکہِ ہن أمِس اَمیُک بدلہٕ تہِ ہٮ۪تھ، لیکن کٕہٕنۍ جواب نہٕ۔ چونکہ دعوتُک اوس آغاز، مگر اللہ تبارک و تعالیٰ سٕے چھُ معلوم، رب العالمینٕے چھُ زانان کہ أمۍ بدبختن کیٛاہ ووٚن۔ اور یُس أمۍ یہِ خطرناک لفظ ووٚن، یہِ کس ووٚن؟ اہن حض، ییٚمِس پروردگار درود پران، ییٚمِس پروردگار ونان، ایمان والیو، بہٕ ہا چھُس پانہٕ درود پران بر ذات اقدس رسول کریم صلی اللہ علیہ وسلم، بٕے ہوت نہٕ کینٛہہ، بلکہ یہِ کار چھُ مےٚ پننٮ۪ن سارنٕے ملکن تہِ مٔشرومُت۔ اور أتھۍ ذاتِ مبارکہس ابو لہبس ہیوٗ ناکارٕ انسان، بدبخت تہٕ بدنصیب انسان یُتھ لفظ ونُن۔ تہٕ پروردگارن سوٗز جبریل، پروردگارن سوٗز قرآن، اور قرآن پاکس اندر مکمل سورہ مبارکہ۔ یہِ سورہ مبارکہ، یہِ چھُ پروردگار سٕنٛز مشیت، یہِ چھُ قرآن پاک کِس ٲخرس، اور بیٚیہِ تتٮ۪ن ییٚتٮ۪ن تقریباً یِم زٕ ژور سورہ ہر مسلمانس چھِ یاد تہِ آسان۔ اگر سورہ بقرہس اندر آسہِ، ممکن چھُ واریاہن آسہِ نہٕ یادٕے۔ اگر آل عمرانس اندر یا سورہ یاسینس اندر آسہِ، خبر سارنٕے آسہِ یاد کِنہٕ نہٕ۔ یہِ تھوٚو پروردگارن، یہِ چھُ ٲخرس قرآن پاکس۔ اور سہل، لۄکُٹ مۄکُٹ سورہ مبارکہ الفاظن ہٕنٛدِ اعتبار، تاکہ یہِ گژھِ أکِس أکِس مسلمانس ابو لہبس خلاف یہِ سورہ مبارکہ یاد آسُن۔ اور اگر نہٕ نمٲزِس کِہیٖنۍ یاد آسہِ، قرآن پاک زیادٕ، کم سے کم، یعنی رۄب سُنٛد آسہِ یہِ یژھُن، کم سے کم سورہ لہب آسٮ۪س یاد۔ ییٚلہِ یاد آسٮ۪س، یہِ پرِ تہِ واریاہن رکعتن، واریاہن نمازن اندر، کیازِ یہِ چھُ جواب أکِس لفظس۔ یہِ چھُ جواب دُنیہٕکِس گۄڈٕنِکِس گُستاخ رسولس، تبت یدا ابی لہب۔ کیازِ یُتھُے ہیوٗ کلام اوسُن کوٚرمُت، رۄبن فرمووُس، ابو لہب، ژٕ گژھکھ نہٕ، ابو لہب گوٚو برباد، سُے گوٚو تباہ۔ وتب، أمۍ سۭتۍ اَتھِ پیٚیہِ ؤسۍ، یہِ گوٚو برباد، یہِ گوٚو ہلاک۔ کیازِ بعضی علماء فرماوان، اَمہِ اَتھٕ سۭتۍ کوٚرُن اشارٕ تہِ رسول اکرم صلی اللہ علیہ وسلم۔ رۄبن فرمو، تبت یدا ابی لہب وتب، ابو لہب سٕنٛدۍ اَتھِ پیٚیہِ ؤسۍ، یہِ گوٚو برباد، یہِ گوٚو ہلاک۔ ما اغنی عنہ مالہ وما کسب۔ گُستٲخی چھُ اکثر سُہ کران، ییٚمِس پٔتۍ کِنۍ بیک چھُ آسان، پٮ۪ٹھٕ چھُ آسان۔ کیازِ نتہٕ چھَنا ہر کٲنٛسہِ گُستاخس پتہ کہِ یہِ چھُ عظمت محمد عربی صلی اللہ علیہ وسلم ہٕنٛز۔ عام انسان کتہِ کرِ جرأت؟ یہِ چھُ بیک آسان، یہِ چھُ پُش آسان۔ ابو لہبس تہِ اوسا؟ دپان آ، أمِس تہِ اوس۔ توے فرمو رۄبن، ما اغنی عنہ مالہ وما کسب۔ یہِ گوٚو برباد، یہِ گوٚو ہلاک۔ اتھٕ پیٚیِس ؤسۍ اور کِہیٖنۍ لوٚگُس نہٕ بکار۔ کیٛاہ چیٖز؟ ما اغنیٰ عنہ مالہ وما کسب۔ مال لوٚگُس نہٕ بکار، پننہِ زندگی ہٕنٛز کٕہٕنۍ کمٲے، یہِ کمٲے کٔرمٕژ ٲسٕن، کِہیٖنۍ لٔگِس نہٕ بکار۔ اولاد ٲسِس، مال اوسُس، حسن و جمال اوسُس، ترٛٮ۪نوَے چیٖز ٲسۍ ابو لہب۔ اور یوٗتاہ اوسُس، یعنی خوش شکیل اوس یوٗت، دپان اوے ٲسِس ابو لہب تہِ ونان۔ لیکن ییٚلہِ یہِ جُرم کوٚرُن، رۄب فرماوُن، کِہیٖنۍ لوٚگُس نہٕ بکار۔ توے چھُ رِوایتن اندر غزوہ بدر پتہٕ کینٛہہ کٲلی یہِ گوٚو بٮ۪مار، بٮ۪مٲرۍ لٔجِس، اتھ بٮ۪مارِ ٲسۍ عدسیٰ ونان، یعنی موجودٕ زمانُک کورونا وائرس۔ اور ییٚلہِ أمِس یہِ لوٚگ، دپان أمۍ سٕنٛدیو اولادو، ما اغنیٰ عنہ مالہ وما کسب۔ رۄبن اوس یہِ برونٛہٕے فرمومُت، کانٛہہ چیٖزٕے لوٚگُس نہٕ بکار، لگٮ۪س نہٕ کینٛہہ، أمِس لوٚگُے نہٕ کانٛہہ چیٖز بکار۔ یہِ ٲس وارننگ، یہِ اوس برونٛہٕے فرمومُت پروردگارن، اولاد اوسُن ترٛٲوِتھ۔ کیٛازِ؟ ییٚمِس کورونا وائرس گوٚو، تٔمِس گٔے نہٕ اولاد تہِ برونٛہہ کُن کِہیٖنۍ۔ ییٚمِس کورونا گوٚو، أمِس دیُت نہٕ غسل تہِ کٲنٛسے، أمِس پوٚر نہٕ جنازٕ تہِ کٲنٛسے، أمِس وول نہٕ کفن تہِ کٲنٛسے، اولادو تہِ نہ کینٛہہ۔ یہِ چھُ سانہِ خٲطرٕ عبرتُک مقام، یہِ چھُ سانہِ خٲطرٕ امہِ آیتُک تفسیٖر ترجم سمجھُن سہل تہٕ آسان۔ کیٛازِ نتہٕ دپہِ ہے کانٛہہ، دپہِ ہے اولادو تہِ آسہِ ژھُنمُت ترٛٲوِتھ۔ تیوٗت کیٛاہ اوس، تیٖژ کیٛاہ اوس سۄ بٔڑ بٮ۪مٲرۍ، تیوٗت کیٛاہ اوس تٔمِس تکلیٖف کہِ ٹچ تہِ کوٚرُس نہٕ پننیو اولادو۔ لیکن یہِ چھُ یتھ زمانس منٛز سمجھُن سہل تہٕ آسان۔ اور دفن کِتھ پٲٹھۍ کوٚرُکھ؟ مسلمانو توتہِ یِمو مسلمان دفن تہِ کٔرۍ، جنازٕ تہِ پوٚرہکھ، لیکن واریاہن لُکن متعلق، غٲرن متعلق، اور انسانس اوس بڑٕ تعجب گژھان کہِ یِمن متعلق یہِ وننہٕ آو کہِ یِم ہسا موٗدۍ کورونا وائرس سۭتۍ، یِم کِتھ پٲٹھۍ ترٛٲوِکھ کھۄڈن۔ دپان یِہوٚے حال گوٚو ابو لہبس۔ اولاد ییٚلہِ نہٕ گٔیَس، پتہٕ دِژٕکھ یِہنٛدٮ۪ن اولادن پامہٕ لُکو، ہمسایو، رشتہٕ دارو، دوٚپُکھ، کیٛاہ رووُ؟ أمۍ مٲلے تُہۍ رٔچھوٕ، أمے تُہۍ ییٖژ دولت تھٲونو، تُہۍ چھِو وَنان از گٔے زٕ دۄہ اَسہِ لاشہِ یِتھَے پٲٹھۍ، تُہۍ چھِو وَنان دفن تہِ نہٕ کران۔ لیکن قرآن پاک اوس نٲزِل گوٚمُت، أمِس برونٛہہ کُس گژھِ ہے؟ دپان پتہٕ اوٚنُکھ حبشی غلام، یہِ اوٚنُکھ کرایس پٮ۪ٹھ، یہِ اوٚنُکھ پونٛسن پٮ۪ٹھ، اور أمی کٔر ترغیب۔ کیٛاہ کوٚرُن، کِتھ پٲٹھۍ کوٚرُن، کھۄڈ کھوٚنُن۔ اور پتہٕ چھُ آمُت رِوایتن اندر، تمہِ لانگہِ سۭتۍ دیُتنس دگہٕ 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 دگہٕ، واتنووُن اتھ کھۄڈس تام، پٮ۪ٹھٕ لٲگنس میٚژِ پھٔلۍ اور پٮ۪ٹھٕ ترٛٲونس میٚژ تہٕ کوٚرُن أتھۍ کھۄڈس منٛز دفن۔ ما اغنیٰ عنہ مالہ وما کسب۔ یِہوٚے یوت نہٕ کینٛہہ، وامرأتہ۔ کیٛازِ؟ یہِ ما اوس پانے یوت کلاکار، أمۍ ٲس خاندارِنۍ تہِ ہیٚچھنٲومٕژ۔ اور ہمسایگی ٲس جناب رسول اکرم صلی اللہ علیہ وسلمن سۭتۍ یِمن۔ توے چھُ آمُت، یہِ أسۍ بارہا چھُ بوٗزمُت کہِ وتن کٔنٛڈۍ چھٔکراوان، وتن کٔنٛڈۍ وہراوان، یہِ ٲس یِہے وامرأتہ، أمۍ سٕنٛز خاندارِنۍ اُمِ جمیل۔ اور أمِس کیٛاہ کوٚر پروردگارن؟ کیٛازِ سورہ مبارکس اندر تہِ چھُ برونٛہہ کُن کہِ أہنٛزِ گردنہِ منٛز آسہِ جہنمٕچ رز، لیکن دپان أمِس ییٚمہِ رزِ سۭتۍ یہِ کٔنٛڈۍ بور، زِنۍ بور اساران ٲس، اکہِ وقتہٕ گوٚوُس یِہے رز، تھکھ دیُتُن کتہِ تام۔ بور چھُس کلس پٮ۪ٹھ، تھکھ ییٚلہِ دیُتُن، بور پیوٚو ؤسۍ، رزِ سۭتۍ لٔج پھٲسۍ۔ اور روایتن اندر چھُ فرشتن دیُت اتھ رزِ زیادَے پہم زور، یہِ گٔے امہِ پھاسہِ سۭتی ہلاک۔ پتہٕ اوسُس نیٚچوٗ عتیبہ، أمۍ تہِ ٲس اکہِ وقتہٕ گُستٲخی کٔرمٕژ رسول اللہ صلی اللہ علیہ وسلمن۔ اور أمۍ تہِ ٲس زبردست گُستٲخی کٔرمٕژ، ناقابل بیان، یہِ ہٮ۪کو نہٕ بیانٕے کٔرِتھ۔ اکھ اوسُن رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛز أکِس بچی طلاق دیُتمُت۔ یہِ اوس ابو لہب سٕنٛدِس وننس پٮ۪ٹھ أمۍ طلاق دیُتمُت، اور بیٚیہِ کٔرٕن امہِ کھۄتہٕ خطرناک گُستٲخی رسول اللہ صلی اللہ علیہ وسلمن سۭتۍ۔ حضور علیہ الصلوۃ والسلام کوٚرُس امہِ ساتن دستِ مبارک تُلِکھ تھوٚد، فرموکھ، اللہم سلط علیہ کلبا من کلابک۔ پروردگارا، ژےٚ چھی کۭتیاہ ہوٗنۍ، ژےٚ چھُ دُنیاہَس منٛز کۭتیٛاہ ہوٗنۍ تھٲمٕتۍ، اکھ ہوٗنا کرتن ییٚمِس تہِ مسلط۔ بہرحال دعا گوٚو، دپان تجارتٕکۍ سفرٕ باپتھ گوٚو مُلکہِ شام مٲلِس سۭتۍ یہِ عتیبہ ناوُک أمۍ سُنٛد یہِ نیٚچوٗ۔ ییٚلہِ توٚت وٲتۍ، پڑاو کوٚرُکھ أکِس جایہِ، ژیر گوٚکھ۔ اتہِ آو بستی منٛز نفرا نیٖرِتھ، دوٚپنکھ، ہے پڑاو کرن والیو، خبردار روٗزِو، ہٮ۪سہٕ روٗزِو، ییٚتہِ روٗزِو نہٕ غٲفِل، ییٚتہِ چھُو ییٚمہِ جنگلہٕ منٛز جانور یِوان، یِم واتناونو تکلیٖف۔ ابو لہبن دوٚپُکھ، دوٚپنکھ، ہے، تاون پیوٚو، وۄنۍ کوٚت گژھو؟ اور بیٚیہِ چھُ ییٚمِس میٲنِس نیٚچوِس دعا کوٚرمُت، بد دعا کوٚرمُت رسول اللہ صلی اللہ علیہ وسلم۔ تو دپان، أمۍ کوٚر یہِ سورُے سامان جمع، یہِ زادِ راہ اوسُکھ، یہِ کوٚرُکھ جمع۔ اتھ ییٚلہِ بوٚڑ ڈیرٕ بنیو، أنٛدۍ أنٛدۍ تھٲوِکھ اوٗنٹ۔ اور أنٛدۍ أنٛدۍ بیٖٹھۍ یِم پانے، یِم اتھ سفرس منٛز ٲسۍ، اور اتھ ڈیرس پٮ۪ٹھ سووُکھ راتس عتیبہ، ابو لہب سُنٛد نیٚچوٗ۔ یقیٖن تہِ اوسُکھ، یہِ دعا، یہِ کتہِ کرِ رد پروردگار؟ کیازِ یِمن ٲس پتہ، یِمن ٲس خبر أسۍ کس ہستی چھِ ستاوان۔ اور امہِ پتن کیٛاہ گوٚو؟ ییٚلہِ اتھ پٮ۪ٹھ سووُکھ، پروردگار سُنٛد یژھُن سارنٕے پیٚیہِ، یِمن پیٚیہِ نِندٕر، یِم گٔے غٲفِل۔ دپان، امے جنگلہٕ منٛز آو سٕہہ۔ کیازِ حضور اوس دعا کوٚرمُت، پروردگارا کرُس کانٛژھا مسلط۔ اور سٕہہ آو، دپان، ہُم تہِ ترٛٲوِن، یِم حض أنٛدۍ أنٛدۍ ٲسۍ، اوٗنٹ تہِ ترٛٲوِن، یِمو مٔنٛزۍ گوٚو، بس أمِس کٔرٕن تھپھ۔ دپان، جسم کھیوٚونس نہٕ کینٛہہ، یتھ کلس کوٚرنس حالت ابتر، یعنی بدتر حالت کٔرنس، سۄ حالت کٔرنس یۄس حالت نہٕ وٕچھِنۍ لایق تہِ ٲس۔ کیازِ امے کلہٕ سۭتۍ، امے زبٲنہِ سۭتۍ ٲسٕن یہِ حض یہِ گُستٲخی کٔرمٕژ رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھا لۄکٕٹ کتھ؟ عبداللہ ابن مسعود، غالباً یا ابو ہریرہ چھُ راوی رضی اللہ تعالیٰ عنہ، ٲخری روایت، یہِ فرماوان، دپان، رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس زمانس منٛز اکھ شخصا، یہِ ہسا اوس عیٖسٲے۔ عیٖسٲے اوس کینٛہہ کالس، امہِ پتہٕ کوٚر أمۍ یہِ، یہِ بنیو مُسلمان۔ ییٚلہِ مُسلمان بنیو، حضور علیہ الصلوۃ والسلامو أمِس کٔرٕکھ کٲم حوالہٕ۔ یہِ اوس وۄنۍ لیکھان۔ رسول اللہ صلی اللہ علیہ وسلمو کٔرٕس لیکھنٕچ کٲم حوالہٕ۔ اور بیٚیہِ کینٛہہ کالا گوٚو، یہِ گوٚو مرتد، یہِ ژوٚل بیٚیہِ۔ اور امہِ پتہٕ لوگُن وۄنۍ لوگُن ہٹرِ ہٹرِ وَنُن، أکسٕے أکسٕے چھُ وَنان، دَپان چھُکھ، پتہ چھو، یہِ مےٚ لیوٚکھمُت چھُ رسول اللہ صلی اللہ علیہ وسلمن، یِم چھِو یی وَنان۔ اور نعوذ باللہ، میانہِ لیکھنہٕ ورٲے چھُنہٕ یِمن کِہیٖنۍ پتہ، نعوذ باللہ۔ بہرحال لٲجِن گُستٲخی کرٕنۍ۔ اور عبداللہ ابن مسعود فرماوان رضی اللہ تعالیٰ عنہ، دپان، کینٛہہ کالٕے گوٚو، یہِ موٗد، أمِس آو موت۔ أمِس ییٚلہِ موت آو، وۄنۍ یِم پنٕنۍ ساتھی ٲسِس، یِمو کوٚر دفن۔ یہِ روایت چھِ بخاری شریفس اندر۔ ییٚلہِ دفن کوٚرُکھ، دپان، اکُے دۄہ گوٚو، ییٚلہِ صُبحن اپٲرۍ لُکھ درٛاے، یِمو وُچھ امہِ قبرِ منٛز یہِ لاش کھٔسِتھ قبرِ ہٕنٛدِس بٔٹھِس پٮ۪ٹھ۔ کُنہِ عام کِتابہِ ہُنٛد حوالہٕ چھُنہٕ کینٛہہ، بخاری شریفُک چھُ حوالہٕ۔ اور فرمووُکھ، دَپان، یِم أمۍ سٕنٛدۍ پنٕنۍ ساتھی آیہِ، یِمو دوٚپ، یہِ آسہِ کوٚرمُت مُسلمانو، کیٛازِ یِہُنٛد دیٖن ژھُنُن ترٛٲوِتھ، اَہِنٛدِ دیٖنہٕ منٛز آو ژٔلِتھ، یہِ گٔے یِہٕنٛزٕے کٲم۔ وۄنۍ کیٛاہ کوٚرُکھ؟ دوٚیمہِ دۄہہِ کھٔنِکھ بیٚیہِ قبر، بیٚیہِ کھوٚنُکھ کھۄڈ، بیٚیہِ ترٛووُکھ اَتھ منٛز۔ دَپان، ییٚلہِ اَمہِ پَتہٕ بیٚیہِ دۄہ وُچھُکھ، یہِ اوس بیٚیہِ قبرِ بٔٹھِس پٮ۪ٹھ۔ یِمن گوٚو بیٚیہِ یِہوٚے شک، دوٚپُکھ، یہِ آسہِ کوٚرمُت مُسلمانو، وۄنۍ کیٛاہ کرو؟ سٲری سمے خُفیہ طور یہِ کوٚرُکھ دفن۔ اور یوٗتاہ سوٚن ترٛووُکھ، یوٗتاہ بۄن ترٛووُکھ کہِ وۄنۍ ہیٚکہِ نہٕ کانٛہہ اِنسان أمِس کھٲلِتھ۔ اَتھ ڈوزر ما آسہِ، JCB ما آسہِ، دوٚپُکھ، وۄنۍ ہیٚکہِ نہٕ أمِس کٕہٕنۍ کھٲلِتھ۔ وۄنۍ چھَنہٕ کٲنٛسے پتہ یہِ کوٗتاہ بۄن چھُ۔ لیکن ییٚلہِ ترٛیٚیِمہِ دۄہہِ وٕچھن والیو وُچھ، دَپان، یہِ اوس بیٚیہِ یہِ قبرِ ہٕنٛدِس بٔٹھِس پٮ۪ٹھ۔ اور ییٚلہِ معلوٗم کوٚرُکھ، دَپان، یہِ ہسا اوس گُستاخ محمد عربی صلی اللہ علیہ وسلم۔ اور پتہٕ کیٛاہ؟ دَپان، زٔمیٖنن کوٚر نہٕ یہِ گُستاخ پتہٕ قبوٗل کہِ زٔمیٖنن روٚٹُے نہٕ، پتہٕ کھیوٚو جانورو أمۍ سُنٛد ماز اور دُنیاہن وُچھ، پننیو تہِ وُچھ، وۄپرو تہِ وُچھ۔